وراثتی ایمان۔ وراثتی ایمان گوٚو مُسلمان گرس منٛز زاو۔ کتھ منٛز؟ مُسلمان گرس منٛز۔ مُسلمانٕے وَنہوس۔ بانگ پٔرہس کنس منٛز، تکبیر پوٚرہس بیٚیِس کنس منٛز، ییٚلہِ نہ بچہِ زاو۔ زَڑٕ کاسہٕ آس، تہنیٖک کٔرہس، عقیٖقہ کوٚرہوس، اگر لڑکہٕ اوس تہٕ ختنہٕ کوٚرہوس، مُسلمان ناو تھوٚوہوس، گوٚو بوٚڑ، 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 بوٚڑ۔ تہٕ منٛزٕ اوس گژھان بٕڈِ ببس سۭتۍ مٔشیٖد، منٛزٕ اوس گژھان پیٚترس سۭتۍ، منٛزٕ اوس گژھان مٲلِس سۭتۍ۔ اَتھ اوس نہ مٔنٛزۍ مٔنٛزۍ دِوان نظرا، بوٚڑ بوٚڑ گوٚو، 8 وُہُر، 10 وُہُر، 11 وُہُر، 12 وُہُر، منٛزٕ پوٚرُن اکھ وقتا، منٛزٕ پٔرِن زٕ، منٛزٕ نہٕ کٕہٕنۍ، منٛزٕ نہٕ۔ سلسلہٕ روٗد چلان، ییٖتِس کالس 20 وُہُر گوٚو، 25 وُہُر، گریجویشن تہِ مۄکلٲوٕن کٔرِتھ۔ أمِس آو وننہٕ، ایمان چھُے نہٕ ژےٚ مضبوٗط، کیٛاہ چھُے؟ ژےٚ چھِ ناس ناس برابر۔ یہِ چھِ ژےٚ پرنوو کلمہٕ، ژےٚ پَر۔ یہِ ایمان ہیٚکہِ نہٕ ژےٚ بٕتھِ بچٲیِتھ کِہیٖنۍ۔ أتھۍ سۭتۍ لوٚگُن اَپُز تہِ وَنُن اور رُشوت تہِ اوس رَٹان، باقٕے خُرافاتَن منٛز تہِ گوٚو مُبتلا، نٮ۪ماز نہٕ، تِلاوت نہٕ، کانٛہہ چیٖز نہٕ۔ فرموس یہِ وراثتی ایمان، اَتھ پٮ۪ٹھ یِتھ نہٕ بروسہٕ کٔرِتھ، اَتھ پٮ۪ٹھ یِتھ نہٕ۔ حضرت مفتی محمود صٲب ٲسۍ فرمان رحمتہ اللہ علیہ، جو ایمان دنیا میں جھوٹ سے نہ بچا سکے، تِم ٲسۍ وَنان اردو پٲٹھۍ، تَوَے ووٚن مےٚ تہِ اردو پٲٹھی، وہ جہنم کے عذاب سے کیسے بچائے گا؟ جو ایمان آدمی کو دنیا میں حرام کھانے سے نہ بچا سکے، پھر اتنا ایمان کمزور ہے، تو وہ قبر کے عذاب سے کیسے بچائے گا؟ ایمان چھُ باڈی گارڈ، ایمان چھُ محافظ، مگر محافظ گژھِ نا آسُن مضبوٗط۔ حٲکمن منٛگیو سرکارس، مےٚ دیٖتون باڈی گارڈ۔ تِمو دوٚپُس، کینٛہہ پرواے چھُنہٕ، دِموے۔ دیُتہوس باڈی گارڈ، سُہ اوس 120 وُہُر۔ کٔژ؟ زٕ نفر ٲسۍ تٔمِس تھوٚد تُلان۔ دوٚپنکھ، ہے، کتہِ چھُ باڈی گارڈ؟ دوٚپُس، یہِ چھُے۔ دوٚپُن، تُہۍ ما چھِو مذاق کران مےٚ سۭتۍ؟ دوٚپُس، کیٛازِ؟ اہن، باڈی گارڈ گژھِ مےٚ سُہ یُس مےٚ بٕتھِ بکار لگہِ۔ بٕتھِ اگر کینٛہہ حملہٕ وملہٕ گوٚو، سُہ گژھِ آسُن کمانڈو، کم از کم گژھِ نا آسُن۔ سُہ ہیٚکہِ کینٛہہ، مطلب، مےٚ ہیٚکہِ بچٲیِتھ۔ یہِ چھُ بِچارٕ پانہٕ ہٮ۪کان تھوٚد ؤتھِتھ کِہیٖنۍ، یہِ کیٛاہ بچایہِ مےٚ؟ تہٕ یُتھُے یہِ ایمان اگر گوٚو قبرِ منٛز ہٮ۪تھ، سُہ کیٛاہ بچایس تتہِ؟ اس لیے نیک اعمال یِم یِن قبرن منٛز تہِ، یِم انوارات یِن برونٛٹھ کُن تہِ۔ خۄدا بچٲیِن، اکھ بٮ۪مٲرۍ چھِ کانٛبل۔ کیٛاہ؟ سۄ چھِ آسان أنٛدرٕ، سۄ چھَنہٕ بٕتھِس آسان کینٛہہ، مگر أچھ تہِ چھِ لیٚدران تَمہِ سۭتۍ اور بُتھ تہِ چھُ۔ ہاں، دود کَتھ چھُ؟ دود چھُ أنٛدرٕ، مگر ہوو کٔمۍ تَتھ؟ أچھو تہِ بٕتھِس تہِ سیوٚد تور فِکرِ۔ اَمیُک ایٖمانٕچ جاے چھِ دِل۔ کیٛاہ چھِ؟ دِل۔ ییٚلہِ ایٖمان مضبوٗط آسہِ، اعمالِ صالحہ آسن، مدنی معاشرس منٛز نیرِ ایٖمانُک نوٗر سیوٚد یِیَس رویَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ یِیَس؟ ژۄدٲہمہِ زوٗنہِ چھُنہٕ تیُتھ نوٗران کِہیٖنۍ، یوٗتاہ أمِس رویَس نوٗران آسہِ۔ کُفُر چھُ ظُلمت۔ کیٛاہ چھُ؟ ظُلمت۔ پرٛٮ۪تھ کانٛہہ گۄناہ چھُ ظُلمت۔ یِم ظُلمت آسن أمِس أنٛدرٕ، یِمے نیرن نٮ۪بر کُن، تَوَے موٗجوٗب گژھٮ۪س روے کیٛاہ؟ سیاہ گژھٮ۪س روے تَوَے۔ اس لیے فرمووُکھ، مےٚ چھَنہٕ ژھانٛڈنٕچ ضروٗرت تَتہِ اُمتی کینٛہہ، وَلہٕ سا ژٕ وَن پَنُن ایڈرَس، ژےٚ ناو کیٛاہ چھُے، ژٕ کَتیُک اوسُکھ، تِہُنٛد روے وَنہِ پانَے بہٕ کُس چھُس۔ دُنیاہَس منٛز چھُ پٮ۪وان نٲلۍ ترٛاوُن، اوترٕ ٲسۍ حجَس منٛز ترٛاوان أسۍ تصریح، کیٛاہ؟ حرمَس منٛز ٲسۍ نہٕ ترٛاونٕے، گۄڈٕ ٲسۍ وَنان تصریح دِکھاو۔ اگر تَتہِ کُے آسہِ ہا مکہ شریٖفُک، توتہِ ٲسۍ نہٕ دِوان حرمَس نہٕ۔ اگر چھُ مکہ آسہِ ہا، نہ تصریح، اَنٛد ترٛاوَتھ اَندَر۔ اگر بدل مُلکُک آسہِ ہا، تیٚلہِ ٲسۍ تٔمِس دَپان تصریح چھے نہ کِہیٖنۍ۔ کَتہِ چھے نہ؟ یہِ بٔرِوُن گاڑِ ییٚتہِ، نیُن جِدہ، کوٚت نیُن؟ یہِ چھُ ڈر تَتہِ روزان، مےٚ گوٚژھ نہٕ کارڈ روزُن کَتہِ؟ ہوٹلَس پٮ۪ٹھ۔ بہرحال فرمووُکھ، یہِ ہسا چھُ ایٖمان، یہِ چھُ وراثتی ایٖمان۔ کیٛاہ چھُ؟ تَوَے فرمووُکھ، اکھ زمانہٕ واتہِ، اے صاحب صٲبو، میون اُمت پرِ نہٕ نٮ۪مازٕے۔ کیٛاہ پرِ نہٕ؟ سُہ پرِ نہٕ نٮ۪ماز کِہیٖنۍ، میون اُمتی۔ صاحب صٲبن گوٚو تعجب، عرض کوٚرُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہُنٛد اُمتی پرِ نہٕ نٮ۪مازٕے؟ فرمووُکھ، نہ۔ کیٛازِ؟ فرمووُکھ، کلمہٕ آسٮ۪س یقیٖن نہٕ کِہیٖنۍ۔ کیٛاہ؟ ہاں، کلمہٕ آسٮ۪س یقیٖن نہٕ کِہیٖنۍ۔ یعنی کلمس کرِ نہٕ سُہ اِنکار کینٛہہ، مگر یقیٖنٕچ کیفیت آسہِ نہٕ تٔہنٛدِس دِلس منٛز۔ واریاہن ترِ نہٕ یہِ فِکرے، دَپن، ہے، تہِ کیٛاہ گوٚو، کلمہٕ آسٮ۪س یقیٖن نہٕ کِہیٖنۍ۔ بہٕ وَنہٕ أمِس مِثال اکھ، بس تَمہِ سۭتۍ گژھِ نہٕ اِشکال، گژھِ سارنٕے دوٗر۔ سُہ گوٚو یہِ کہِ کنیکشن آسٮ۪س، وولٹیج نہٕ کِہیٖنۍ۔ ہاں، کنیکشن آسٮ۪س۔ اگر کنیکشن یوت آسہِ، وولٹیج آسہِ نہٕ کِہیٖنۍ، کارخانہٕ چلیا؟ سُہ واقعہ چھُس بہٕ بار بار وَنان، مےٚ باسان یوٚتام بہٕ زِندٕ چھُس توٚتام وَنہٕ بہٕ یہِ واقعہ۔ بہٕ گوس کارخانہٕ وٲلِس سَمکھٕنہِ، سُہ اوس نیٚبرٕ کَنۍ بِہِتھ کُرسی پٮ۪ٹھ۔ اَلیکھ سَلیکھ کوٚر، مےٚ دوٚپُس، "حظ، کارخانہٕ کیٛازِ بنٛد؟" دوٚپُن، "پاورٕے نہ حظ چھُنہٕ۔" کیٛاہ؟ ییٚلہِ نہٕ پاور آسہِ کینٛہہ، کارخانہٕ ما چلہِ؟ مگر اَمہِ ساتہٕ اوس پاور۔ اَمہِ باوجوٗد وَنان پاور چھُنہٕ۔ مےٚ دوٚپُس، "حظ، پاور حظ چھُ، بجلی بَتہِ ٲس یِتھَے کٲٹھۍ دَزان۔" دوٚپُن، "پاور حظ چھُ، وولٹیج چھِ کم۔" ہاں، پاور چھُ۔ اَتھ وولٹیج پٮ۪ٹھ چھُنہٕ کارخانہٕ چلان کینٛہہ۔ پر میٲنِس اُمتِس آسہِ وولٹیج کم، کیٛاہ آسٮ۪س؟ ایٖمٲنی وولٹیج آسٮ۪س کم، سُہ پرِ نہٕ نٮ۪ماز۔ سُہ پرِ نہٕ، زٲنِتھ مٲنِتھ ترٛایہِ نٮ۪ماز۔ محققیٖنو چھُ لیوٚکھمُت، پوٗرٕ دُنیاہَس منٛز ییٖتۍ مُسلمان چھِ، پوٗرٕ عالمَس منٛز وٕنکیٚس چھِ تِمَن منٛز 90 فیٖصدی بے نٮ۪مٲزۍ۔ کٔژ؟ کٔژ فیٖصدی؟ تَتہِ کٔژ روٗدۍ؟ 10 چھِ نٮ۪مٲزۍ۔ وۄنۍ ییٚلہِ 90 فیٖصدی بے نٮ۪مٲزۍ آسن، وۄنۍ چھُ وٕچھُن خۄداے سُنٛد مدد یِیا کِنہٕ نہٕ؟ کیٛاہ یِیا مدد؟ ییٚتٮ۪ن آسن خبر کۭتیٛاہ یِم زَن ایجوکیشنَس منٛز آسن، ماسٹر صاحبان آسن، پرنسپل صاحبان آسن، آسہِ نہ کِنہٕ نہٕ؟ یا کم از کم طلبہ چھِ خبر کۭتیٛاہ؟ 100 منٛز آیہِ 10 نمبر، کٔژ؟ پاس چھا کِنہٕ فیل؟ چھا کانٛہہ دُنیاہُک سکوٗل اکھ، کانٛہہ یونیورسٹی ییٚتہِ 100 منٛز 10 نفرن پٮ۪ٹھ پاس، 10 نفرن پٮ۪ٹھ پاس گژھِ؟ نرسری وول گژھیا پاس؟ نہ۔ LKG، UKG وول؟ سُہ تہِ ما گژھِ 10 نمبرن پٮ۪ٹھ؟ MA، B.Ed وول؟ اُمت گژھیا پاس 10 نمبرن پٮ۪ٹھ؟ فرموو، کینٛہہ گژھِ نہٕ پاس۔ پتہٕ زن گٔنٛزراو دپان، 57 مُلک چھِ أسۍ، کٔژ؟ بُزرگن فرموو، 67 تہِ اگر آسٮ۪کھ، توتہِ گژھٮ۪کھ نہٕ پاس۔ کٔژ؟ 77 اگر آسٮ۪کھ، توتہِ گژھٮ۪کھ نہٕ پاس۔ 797 تہِ اگر آسٮ۪کھ، توتہِ گژھٮ۪کھ نہٕ پاس کینٛہہ۔ وجہ فرموو، 10 نمبرن پٮ۪ٹھ چھُنہٕ پاس گژھان کینٛہہ۔ 10 نمبرن پٮ۪ٹھ چھُنہٕ پاس گژھان۔ گوٚو غٲبی مدد یی نہٕ۔ غٲبی مدد۔ کیٛازِ یی نہٕ غٲبی مدد؟ مدد چھُنہٕ یِوان اَتھ پٮ۪ٹھ کینٛہہ، اَسہِ بنوو کولڈ سٹور، اَسہِ بنایہِ فیکٹری، اور میکڈم ترٛوو سڑکن، یِم چھِ ضروٗریات زندگی۔ مدد چھُ یِوان ایاک نعبد و ایاک نستعین، یہِ چھُ وعدٕ۔ ژٕ کر بندگی میٲنۍ، بہٕ کرے ژےٚ مدد۔ ییٚلہِ نہٕ بندگی آسہِ، مدد یی نہٕ۔ دَپٮ۪کھ، ژٕ کِتھ کٲٹھۍ چھُکھ مےٚ وَنان مےٚ کر مدد؟ کیٛازِ ژےٚ کوٚرُتھ وۄنۍ پَنُن وعدٕ برابر؟ بہرحال گٔے یہِ پیشن گویی برابر۔ تۄہہِ چھا حظ پوٗرٕ دھیان مےٚ کُن؟ فرمووُکھ انجام کیٛاہ آسہِ، کیٛاہ؟ ہاے ہاے۔ ہاں، بے نمازین ہُنٛد۔ سٲرٕے وۄنۍ چھا اُمت بے نمٲزی۔ فرموو، فویل للمصلین الذین هم عن صلاتهم ساہون۔ فرموو، تباہی تہٕ بربٲدی کیٛاہ؟ یہِ آسہِ انجام، یہِ آسہِ در دُنیا تہِ، در آخرت تہِ۔ تباہی بربٲدی کیٛاہ آسہِ دُنیاہَس منٛز؟ بُنِل، ترٛٹہٕ، سہلاب، بمبٲری، خطرناک بٮ۪مارِ، آپریشن، ڈپریشن، ٹینشن، اینزایٹی، تتہِ حظ تھانہٕ، جیل، عدالت، مقدم بٲزی، یہِ سورُے آسہِ، یہِ سورُے۔ چانہٕ سکوٗن یی پروردگار واپس۔ فرموو، فویل للمصلین گوٚو یِہوٚے۔ گٔے یہِ پیشن گویی برابر۔ اتہِ کٔژ پٔرسنٹ روٗدۍ؟ 10۔ یِم 10% روٗدۍ، تِم تہِ، تِم پرن نماز پابندی سان 10، 5 بجے ستھ وقت۔ تِم پرن دھیانہٕ روٚستُے۔ کیٛاہ پرن؟ تِہنٛزن نمازن منٛز آسہِ نہٕ خشوع خضوع کِہیٖنۍ۔ یہِ چھُ حدیث پاکس منٛز۔ خشوع خضوع آسہِ نہٕ؟ نہ۔ تیٚلہِ کیٛاہ آسہِ؟ وۄنۍ کرٕ بہٕ کٲشِر تشریح۔ تِہنٛز نماز آسہِ خیالات کا مجموعہ۔ کیٛاہ آسہِ؟ تِہنٛز نماز آسہِ خیالاتو سۭتۍ بٔرِتھ۔ سوال، تِم آسن نماز لاگان، کران کیٛاہ آسن؟ گاسہٕ لونان، دانہِ لونان، کھاد تراوان، کٹٲے کران، گُڈٲے کران، تھجوان سنبھالان، گِران سوٚمبراوان، کیٛاہ؟ زنان مٔڈۍ آسن پلو چھلان، بانہٕ چھلان، بتہٕ رنان، چاے کران، ڈون پھٔلۍ دِوان، شُرٮ۪ن پلون پریس کران، بوٗٹس پٲلِش کران، بوٗٹس۔ سوال، یہِ کٔمۍ ووٚن؟ یہِ ووٚن خاتوٗنہِ اَکہِ۔ کیٛاہ؟ دوٚپ، مُفتی صٲب، بہٕ چھَس نٮ۪مازِ ہٕنٛز پابنٛد، مگر بہٕ چھَس نٮ۪مازِ منٛز آسان شُرٮ۪ن ہُنٛد سونٛچان۔ کُہُنٛد؟ مےٚ چھِ سٲرٕے نٮ۪ماز گژھان أتھۍ سۭتۍ۔ پلون پریس کران، بیٚیہِ چھَس بوٗٹس۔ یُس خۄدا صٲبَس برونٛٹھ کَنہِ بوٗٹس پٲلِش آسہِ کران، کیٛاہ آسہِ کران؟ یا گاو آسہِ چاوان، چھُنہ؟ مثلاً گاو چاوان أسۍ۔ نٮ۪مازِ منٛز آو خیال، مےٚ چھُ جلد جلد نیرُن، مےٚ کیٛاہ چاوٕنۍ؟ وۄنۍ سوال، خۄدایَس برونٛٹھ کَنہِ گاو چاوان، أمِس پَزِ ہا رحمت کِنہٕ چپاتھ؟ اصوٗلی اعتبار گژھِ چپاتھ، مسلہٕ چھُنہٕ چپاتھ ترٛاونٕے۔ کُس؟ پَنُن چپاتھ ترٛاوَس نہٕ کینٛہہ، مگر رحمت تہِ ترٛاوَس نہٕ کِہیٖنۍ۔ ہاں، چپاتھ ترٛاوَس نہٕ کینٛہہ، رحمت تہِ ترٛاوَس نہٕ۔ یۄس رحمت مےٚ شروٗع کَرے، سۄ تُلو واپس۔ رواہ ابو داوٗد۔ اس لیے فرمووُکھ، نٮ۪مازٮ۪ن گژھِ نۄقصان۔ کیٛاہ گژھٮ۪کھ؟ دانٮ۪س نہٕ کینٛہہ، ژوٗنٛٹھٮ۪ن نہٕ کینٛہہ، بادمَن نہٕ کینٛہہ، تِمن گژھِ نۄقصان روحانیتس۔ کتھ؟ تِہنٛز نٮ۪ماز آسہِ بے وزن۔ کیٛاہ آسہِ؟ خشوع خضوع آسہِ نہٕ تِہنٛزِ نٮ۪مازِ منٛز کِہیٖنۍ۔ ژھۄچن ڈونٮ۪ن چھُنہٕ باو آسان کِہیٖنۍ، وزنٕے آسٮ۪کھ نہٕ۔ تِہنٛز نٮ۪ماز آسہِ بے وزن، تمیُک معنی گوٚو تِہنٛزِ نٮ۪مازِ ہٕنٛدۍ اثرات پٮ۪ن نہٕ تِہنٛزِ زندگی پٮ۪ٹھ کینٛہہ، یِم نٮ۪مازِ ہٕنٛدۍ اثرات چھِ۔ سوال یہِ چھُ سارنٕے پتہ چھِ۔ وۄنۍ وَنہٕ بہٕ علاج، کیٛاہ وَنہٕ بہٕ؟ یُس مشایخو علاج ووٚن، تاکہِ کم از کم سٲنۍ نٮ۪ماز 90% نہٕ کینٛہہ، 50% گٔژھ توتہِ ٹھیٖک گژھٕنۍ۔ علاج چھُ بوزُن۔ علاج کیٛاہ ووٚن مشایخو؟ بدنس کران علاج ڈاکٹر، کیٛاہ؟ روحٲنی دادٮ۪ن کران علاج مشایخ۔ مشایخو فرموو، اے نمازِ گُزارا، نہ بُتھ تہِ چھوٚلُتھ، ووتُکھ مسجد منٛز، تکبیر تحریمُک چھُ بڑٕ اہتمام، کیٛاہ چھُے؟ یہِ سورُے کوٚرُتھ دھیان سان، کیٛازِ چھُکھ نہٕ نماز پران؟ ژٕ کیٛاہ روو؟ ہتا دھیانٕے چھُنہٕ یِوان۔ تِمو فرمووُس، اچھا، أسۍ وَنو ژےٚ حل اکھ، اگر ژےٚ یاد تھوٚوُتھ، چٲنۍ نماز گژھِ مضبوٗط۔ حل کیٛاہ چھُ؟ نماز لاگنہٕ برونٛٹھ کیٛاہ؟ کینٛہہ حدیث مبارک اَنٕنۍ ذہنس منٛز۔ بہٕ وَنہٕ تَمیُک مفہوٗمٕے یوت۔ کینٛہہ حدیث مبارک اَنٕنۍ۔ اَدٕ لٲج نماز۔ نمبر 1، نماز چھِ ملاقات بندس تہٕ خۄدایس۔ کیٛاہ؟ نماز چھِ ملاقات۔ رواہ البخاری۔ کیٛاہ؟ یناجی ربہ۔ چھِ کَتھ کران رۄبس سۭتۍ آمنس۔ نمازِ منٛز چھُ آمنا سامنا بندس تہٕ خۄدایس۔ رواہ البخاری فی باب آداب المساجد۔ نمازِ منٛز چھُ رحمت کران نٲزِل پروردگار بندس پٮ۪ٹھ۔ رواہ ابو داؤد۔ رواہ۔ نمازِ منٛز چھُ تھلہِ تھلہِ مُدعے گٔنڈِتھ وٕچھان اللہ تعالیٰ پننِس بندس۔ قرآن شریف کیٛاہ؟ سورہ شعراء، یہِ آیہِ کریم چھِ اصلی حضرتن متعلق، صاحب صٲبن متعلق، مگر مفسرین کرام فرماوان اُمت یی اتھ منٛز۔ کیٛاہ یی؟ سوال، آیہِ کریم کیٛاہ چھُ؟ الذي يراك حين تقوم وتقلبك في الساجدين۔ یہِ چھُ اللہ تعالیٰ فرماوان، الذي يراك، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ پروردگار، تُہُنٛد معبوٗدِ برحق، سُہ چھُ وٕچھان آسان، وٕچھان آسان، وٕچھان آسان۔ مُدعے گٔنڈِتھ، کیٛاہ؟ تھلہِ تھلہِ وٕچھان، محبتٕچ نظر، شفقتٕچ نظر، رحمتٕچ نظر تۄہہِ پٮ۪ٹھ۔ وتقلبك في الساجدين، بیٚیہِ ییٚلہِ تُہۍ سجدس منٛز چھِو گژھان، کَتھ منٛز چھِو گژھان؟ صاف صاف یَتھ۔ اَمہِ تَل توٚر فِکرِ، صحابہ کرام ہٕنٛدِ درجس ہیٚکہِ نہٕ کانٛہہ اُمتی وٲتِتھٕے۔ کیٛازِ واتہِ نہٕ؟ اَسہِ پٔر اِمام صٲبَس پٔتۍ کِنۍ نٮ۪ماز، تِمو پٔر اِمام المرسلینَس پَتہٕ نٮ۪ماز۔ اَتھ توتہِ چھَنہٕ فرقٕے۔ أسۍ کَران آمیٖن، آمیٖن مولوی صٲبَس، اِمام صٲبَس، تِمو کوٚر آمیٖن رحمت للعالمینَس۔ أسۍ وٕچھان اِمام صٲبَس، اِمام صٲب وٕچھان اَسہِ۔ تِمو وٕچھ رسول اکرم صلی اللہ علیہ وسلم، حضرت وٕچھ تِم۔ تہٕ کِژھ رحمت آسہِ ہا نٲزِل گژھان؟ اَمہِ محبت سۭتۍ آسہِ ہا پروردگار وٕچھان رسول پاک صلی اللہ علیہ وسلم۔ یراک حین تقوم، حین تقوم، ییٚلہِ تُہۍ قیام چھِو کران، کیٛاہ چھِو کران؟ اس لیے فرموو کہِ یِہنٛدِس ذہنس منٛز رۄب چھُ مےٚ محبت چو نظرو وٕچھان۔ اَسہِ چھُ وٕچھان سارنٕے، چھُنہ وٕچھان؟ ابو جہلس اوس نا وٕچھان؟ بلال حبشیس تہِ اوس وٕچھان۔ تہٕ دۄشوٕنی وٕچھ نا اَکٕے نظر۔ ہُمِس ٲس اَکھ نظر، أمِس ٲس اَکھ نظر۔ تہٕ نبی کریم صلی اللہ علیہ وسلم کَمہِ نظرِ آسہِ ہا وٕچھان؟ یَس ٲس پتہ، یُتھ سجدٕ چھُنہٕ کٲنٛسہِ مےٚ کوٚرمُت۔ کیٛاہ؟ نہ، یُتھ سجدٕ چھُنہٕ۔ سوال کیٛازِ؟ أسۍ چھِ سجدٕ کران، فرمووُکھ سجدٕ چھُ آسان بقدرِ معرفت، بقدرِ۔ ییٚمِس ییٖژاہ معرفت آسہِ رۄب سُنٛد، تُہُنٛد سجدٕ آسہِ تَمے اندازُک، تُہُنٛد سجدٕ آسہِ۔ سون گوٚو سبحان ربی الاعلیٰ۔ کیٛاہ گوٚو؟ پتہٕ دِل کتہِ آسہِ اَسہِ، گاسہٕ آسہِ وَلُن کِنہٕ تھل آسہِ کرُن، یہِ چھُ الگ مسلہٕ۔ اس لیے فرمووُکھ، ییٚلہِ نٮ۪ماز لاگٮ۪کھ، نٮ۪مازِ برونٛٹھ أنۍ زِ یِم حدیث مبارک۔ بیٚیہِ چھُ حدیث قدسی، کیٛاہ؟ یا ابن آدم، اے بنی آدم، اگر پتہ لگی کس برونٛٹھ کَنہِ چھُ کھڑا نٮ۪مازِ منٛز، اگر پتہ لگی کس برونٛٹھ کَنہِ چھُ کھڑا نٮ۪مازِ۔ نٮ۪ماز، مرنس تام نہ پھِرکھ سلامٕے۔ ہے، کیٛاہ؟ مرنس تام پھِرکھ سلام۔ مگر پتہ چھے نہٕ کینٛہہ، کیٛاہ؟ پتہ چھے۔ ما چھس پتہ۔ سوال، سلام کیٛازِ پھِرِ نہٕ مرنس تام؟ فرمووُکھ، أمِس گژھِ پنُن وجوٗدٕے مٔشِتھ۔ کیٛاہ گژھٮ۪س؟ وجوٗدٕے۔ کیٛاہ گژھٮ۪س؟ وجوٗدٕے مٔشِتھ۔ ییٚلہِ وجوٗدٕے مٔشِتھ گوٚو، تہٕ گُپن کتہِ روزٮ۪س یاد؟ تیٖر کتہِ روزٮ۪س یاد؟ تھٔجوان کتہِ روزٮ۪س یاد؟ وجوٗدٕے گژھٮ۪س مٔشِتھ، یہِ گژھِ محو۔ برابر توٚتام ییٖتِس کالس ملک الموت یی۔ دَپٮ۪س پاکس، دَپٮ۪س کوٚت؟ کیٛاہ؟ دَپٮ۪س زندگی مۄکلے، زندگی مۄکلے۔ اَتھ چھُ کٲشُر ترجمہٕ کران حضرت شیخ العالم رحمۃ اللہ۔ تِم فرمان، لا الہ الا اللہ صحیح کوٚرُم، لا الہ الا اللہ صحیح کوٚرُم۔ وحی کوٚرُم پنُن پان، وحی کوٚرُم۔ پنُن پان۔ وجوٗد ترٲیِتھ موجوٗد سوٚرُم، وجوٗد ترٲیِتھ موجوٗد سوٚرُم۔ ہر مۄکھ وٕچھُم پنُن پان۔ دوٚپُن، وجوٗد ترٛوو مےٚ پنُن۔ تِمو کیٛاہ فرموو؟ ہاں، پنُن وجوٗد ترٛوو مےٚ۔ سوٚرُن کُس؟ موجوٗد۔ ہر مۄکھ وٕچھُم پنُن پان۔ اس لیے فرمووُس، مرنس تام پھِرکھ نہٕ سلام، مرنس تام پھِرکھ نہٕ سلام۔ فرمووُس، یِم سارے رِوایتہٕ أنۍ زِ ذہنس منٛز، ادٕ کٔرۍ زِ اللہ اکبر۔ کیٛاہ؟ اللہ۔ بیٛاکھ ترجمہٕ کوٚرُس شیخ العالم رحمۃ اللہ، سُے مےٚ نِشے بہٕ تس نِشے، سُے مےٚ نِشے مےٚ تس نِشے قرار آو، ناکے ژوٚڈُم پردِشے پننہِ دِشے مےٚ یار آو۔ حضرت مجدد الف ثانی شیخ احمد سرہندی رحمۃ اللہ، تِمن پرٛژھُکھ، حضرت، حضرتن کیٛازِ اوس یوٗتاہ گہرٕ تعلق نٮ۪مازِ سۭتۍ؟ کس سۭتۍ؟ نٮ۪مازِ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم کیٛازِ اوس یوٗت تعلق؟ فرمووُکھ، یہِ اوس معراجُک بدل۔ کیٛاہ اوس؟ معراجُک بدل۔ دوٚپُس، نہ حض، وضاحت کٔرِو۔ معراجس منٛز کوٚرُکھ دیٖدار نووٕے چشمانہِ مُبارکو سۭتۍ رۄبہٕ سُنٛد۔ تِم چھِ قٲیِل اَمِکۍ۔ کبریت احمرس منٛز تہِ چھُ یِہوٚے قول لیکھِتھ۔ فرمووُکھ، پتہٕ ییٚلہِ دیٖدار کوٚرُکھ تَتہِ، چشمانہِ مُبارک شیلن، شیلن نا؟ پتہٕ ییٚلہِ واپس تشریٖف اوٚنُکھ یَتھ سرزمیٖنس منٛز، پتہٕ ژھونڈُکھ، مےٚ گوٚژھ تَمیُک عکس میلُن۔ دیٖدارُک عکس۔ کَمیُک؟ دیٖدارُک۔ کَمیُک؟ دیٖدارُک، معراج۔ دیٖدارُک عکس۔ عکس معنی گوٚو خانہ کعبُک فوٹو تھاوو لبہِ لٲگِتھ۔ یہِ چھُنہٕ حض عکس؟ ہاں، کعبہٕ چھُنہٕ کینٛہہ، مگر یہِ چھُنہ کعبہٕ کُے عکس۔ اَتھ کُس وَنہِ یہِ حض چھُ مدیٖنہ پاک؟ اَتھ کُس وَنہِ یہِ حض چھُ عام مسجد شریٖف؟ دَپ یہِ حض چھُ کعبہٕ۔ کٲنٛسہِ تہِ اگر وَنو، دَپ یہِ حض چھُ کعبہٕ۔ دَپُس یہِ کیٛاہ؟ دَپ یہِ حض چھُ روضہ پاک۔ ہاں، وَنہِ نا۔ روضہ پاک چھُ ہوٚتہِ، مگر یہِ چھُ عکس، چھُ تَتھ رَلان۔ فرمووُکھ، یَتھ زٔمیٖنَس منٛز ژھونڈُکھ عکس پننہِ تَمہِ دیٖدارُک، سُہ میوٗلُکھ نٮ۪مازِ منٛز۔ کَتھ منٛز؟ نٮ۪مازِ منٛز۔ سُہ میوٗلُکھ کَتھ منٛز؟ نٮ۪مازِ منٛز۔ تَوَے فرمووُکھ، جعلت قرۃ عینی فی الصلاۃ۔ چشمانہِ مُبارکن ہٕنٛز ٹھنڈک آیہِ تھاونہٕ، ہاں، نٮ۪مازِ منٛز۔ چشمانہِ مُبارک، دِلہِ مُبارک ووٚنُکھ نہٕ؟ میانٮ۪ن چشمانہِ مُبارکن ہٕنٛز ٹھنڈک تہٕ شہجار تھووُکھ کَتھ منٛز؟ نٮ۪مازِ منٛز۔ آلو ٲسۍ کران حضرت بلال حبشس، یا بلال، اے بلال، کیٛاہ حض؟ یا رسول اللہ، فرمووُس، وۄتھ چشمانہِ مُبارک شہلاو میٲنۍ۔ بانگ پَر، کیٛاہ؟ بانگ پَرکھ، صحابہٕ صٲب گژھن جمع مسجد منٛز۔ جماعتس سۭتۍ پَرو نٮ۪ماز۔ کیٛاہ پَرو؟ خۄداے سۭتۍ کَرُن کیٛاہ؟ مُلاقات۔ اس لیے فرمووُس، یہِ سورُے أنۍ زِ ذہنس منٛز، اَدٕ کٔرۍ زِ اللہ اکبر، اَدٕ کٔرۍ زِ۔ کوٚرُن اللہ اکبر۔ وُنہِ گٔے نہٕ 2 مِنٹ تہِ، یہِ ووت خبر کوٚت۔ أمِس چھُنہ عادت۔ دِل ٲسۍ ژوٚل کوٚت تام۔ گرِکۍ بٲژ ٲسۍ باغس منٛز، یہِ تہِ أمۍ سٕنٛدۍ وۄٹھ ژوٗرِ نٮ۪مازِ منٛز۔ سمجھو وۄنۍ یعنی دل ہو جہاں ہمارا۔ بس ییٚمہِ ساتہٕ ییٚلہِ نٮ۪ماز لاگہِ، وۄنۍ وَنہٕ بہٕ علاج۔ تۄہہِ چھا دھیان؟ وۄنۍ وَنہٕ بہٕ علاج وۄنۍ۔ انشاءاللہ شام پَرو أسۍ یِتھَے کٲٹھۍ۔ انشاءاللہ۔ نٮ۪ماز لٲج۔ یہِ ووت نا خبر کوٚت؟ تصور گژھِ کَرُن، رۄب چھُم آلو کَران، کیٛاہ؟ آلو کَران۔ اے میانہِ بندا، ژےٚ مُلاقاتَس آیوکھ۔ کَتھ آیوکھ؟ مُلاقاتَس۔ ژےٚ مُلاقاتَس آیوکھ۔ بہٕ ژےٚ کُن وٕچھان چھُس، بہٕ۔ ژےٚ کُن وٕچھان۔ مگر افسوس، بہٕ وٕچھان ژےٚ کُن، ژٕ وٕچھان گُپنَن کُن۔ بہٕ وٕچھان ژےٚ کُن، ژٕ گژھان تیرٮ۪ن کُن۔ بہٕ وٕچھان ژےٚ کُن، ژٕ گوٚکھ تھٔجوانَس آب لَدنہِ۔ بہٕ وٕچھان ژےٚ کُن، ژٕ گوٚکھ فلٲنۍ فلٲنۍ دُنیہٕچ کٲم کَرنہِ، اموٗرِ فانیَن منٛز گوٚکھ مشغوٗل۔ یہِ واپس، کیٛاہ؟ مہ کر نۄقصان پانَس۔ دِل منٛز دوٚپُس، یا اللہ معاف کر، کیٛاہ؟ بہٕ آسہٕ واپس۔ آو واپس۔ رحمت چھِ برقرار، کیٛاہ چھِ؟ اگر واپس آو نہٕ کِہیٖنۍ، رۄب چھُ رحمتٕے تھوٚد تُلان۔ رواہ ابو داؤد۔ کوتاہ نۄقصان کوٚرُن پانَس؟ اس لیے فرمووُکھ، اُمتس گژھن زٕ حصہٕ اَمہِ اعتبار، اکھ آسہِ یِم نہٕ نٮ۪مازٕے پرن، تِم آسن 90 فیٖصدی۔ تِمو فرموو نہٕ فیٖصدی کینٛہہ، یہِ کوٚڑُکھ وٕنکیٚس اتھ، یا محققیٖنو کوٚڑ ریشو اتھ۔ اتھ روزِ نا برونٛٹھ برونٛٹھ۔ پتہٕ نیرس 95، 95 بے نٮ۪مٲزۍ، پانٛژھ آسن کٔژ؟ وارٕ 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 مۄکلہِ پتہٕ سورُے قصے۔ یِم نٮ۪ماز پرن، تِم پرن جانہٕ روٚستُے۔ وۄنۍ پرو أسۍ انشاءاللہ جانہٕ روٚستُے، جانہٕ سان نٮ۪ماز۔ طریٖقہٕ ووٚن مےٚ۔ اتھ پٮ۪ٹھ کرو مشق انشاءاللہ۔ بہٕ ونہٕ نہٕ 100 فیٖصدی کینٛہہ، مگر 70 ونہٕ بہٕ ضروٗر۔ کیٛاہ؟ 70 تہٕ 80 چھُنہٕ کانٛہہ۔ بِلکُل 80 فیٖصد۔ اگر یہِ دھیان انو نہٕ أسۍ نٮ۪مازِ منٛز کینٛہہ، 90 وُہٕرۍ تہِ آسو أسۍ، اکھ رکعت تہِ آسہِ نہٕ سٲنۍ جانہٕ سان کِہیٖنۍ۔ کیٛازِ سُہ تصوُر کوٚر نہٕ اَسہِ کِہیٖنۍ۔ اور پروردگار فرمایہِ تہِ، نٮ۪ماز پرے مگر یہِ چھُ توتہِ غفلتس منٛزٕے۔ کتھ منٛز؟ نٮ۪ماز ٲس خۄداے سُنٛد یاد، وَأَقِمِ الصَّلَاةَ لِذِكْرِي۔ خۄداے چھُ یژھان کہِ میون بندٕ گوٚژھ ہموتن مشغوٗل آسُن مےٚ سۭتۍ۔ بتہٕ کھٮ۪وان کھٮ۪وان تہِ گوٚژھ أمِس خۄدا یاد آسُن۔ دانٛد لاگان لاگان تہِ گوٚژھ أمِس خۄدا، دست بکار دل بکار۔ یہِ چھُ پروردگار یژھان۔ أکِس پہرس گوٚژھ نہٕ یہِ غٲفِل گژھُن۔ مےٚ آو اَکہِ دۄہ پنٕنۍ دوستن أکۍ، دوٚپُن، ہے پیٖر صٲب، وٕنۍ 1 مِنٹٕچ کِلِپ۔ کٔژَن؟ ٹوٹل 1 مِنٹ۔ اَکٕے ہَتھ، زیادٕ کھۄتہٕ زیادٕ 1.5 مِنٹ۔ دوٚپُن، وٕچھ حظ، یَتھ منٛز کیٛاہ واقعہ چھُ۔ پیٖر صٲب فرماوان، حضرت بایزید بسطامی رحمتہ اللہ سُنٛد اَکھ مُریٖد اوس پَکان وَتہِ۔ کیٛاہ اوس پَکان؟ ژَرِ آسہٕ کَران کَتھٕ۔ کٕم؟ اہل اللہن چھِ بوٗلۍ تران فِکرِ۔ کیٛازِ؟ انبیاء عالم سٕنٛدۍ یِم معجزات دِتۍ نا اللہ تعالیٰ ہن، تِم دِتِن ییٚمہِ اُمت کٮ۪ن اولیاء کرامن۔ کٕمن؟ یہِ چھُ، اتھ منٛز چھُنہٕ کانٛہہ شک شُبہ کرنٕچ ضروٗرت کِہیٖنۍ۔ بیٚیہِ لیکھن وٲلۍ مُستند آسن۔ کٕم؟ مثلاً انفاس العارفین لیکھن وول چھُ حضرت شاہ ولی اللہ صٲب محدث دہلوی۔ اللہ، سُہ لیکھِ ہا ٲکھِتھ، نعوذ باللہ من ذالک۔ واقعہ لیکھن مٲلۍ سُنٛد۔ کٔمۍ سُنٛد؟ شاہ عبدالرحیٖم صٲب رحمتہ اللہ علیہ۔ فرمان، میٲنۍ والد صٲبن فرموو، 29 ماہ رمضان اوس، کٔژِم؟ أسۍ ٲسۍ بِہِتھ نیٚنٛدٕ پٔہرسٕے۔ ژٔر اکھ آیہِ، سۄ بیٖٹھ دارِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ حوالہٕ دیُت مےٚ انفاس العارفین۔ لیکھن وول تہِ ووٚن مےٚ کُس چھُ، کُہُنٛد واقعہ، تُہُنٛد ناو تہِ ووٚن مےٚ۔ وۄنۍ کُس شک شُبہ روزِ اتھ؟ ژَرِ کوٚر ٹِرِ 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 ٹِرِ۔ حضرت فرموو، ژٔر چھِ ونان پگاہ آسہِ عیٖد۔ ژٔر چھِ ونان؟ ژٕ نا کبیٖر اولیاء منٛز۔ اتہِ اوس فرہاد بیگا اوس اتہِ مُریٖدو منٛز۔ تتھ چھُ لیکھِتھ فرہاد بیگ۔ کیٛاہ؟ تٔمۍ دوٚپ، ہتا حظ، یِمن پٮ۪ٹھ چھا بروسہٕ، ژَرٮ۪ن پٮ۪ٹھ؟ کیٛاہ؟ أمۍ ووٚن، ژَرٮ۪ن پٮ۪ٹھ چھا بروسہٕ؟ ژَرِ ووٚنُس واپس، اَپُز وَنان اِنسان، أسۍ چھِنہٕ وَنان اَپُز کِہیٖنۍ۔ ہاں، اَپُز وَنان؟ أسۍ چھِنہٕ اَپُز وَنان۔ اَمہِ پَتہٕ وٲژ تہٕ ژٔر ژٔج۔ گٔے کوٚت تام؟ پٔہر کھنٛڈ گوٚو، أمۍ أنۍ بیٛاکھ پانَس سۭتۍ۔ کیٛاہ؟ سۄ تہِ بیٖٹھ أتی دارِ پٮ۪ٹھ، تٔمۍ کٔر ٹِرِ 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 ٹِرِ۔ حضرت فرموو، یہِ تہِ چھِ وَنان پَگاہ آسہِ عیٖد۔ گواہ اوس وَنان، کیٛاہ ووٚنُن؟ پَگاہ ٲس پَتہٕ عیٖد۔ کیٛاہ ٲس؟ تہٕ حضرت پیٖر صٲب فرماوان کہِ بایزید بسطامی سُنٛد مُریٖد، یہِ اوس پَکان وَتہِ، ژَرِ زٕ آسہٕ کَتھٕ کَران۔ کٕم؟ جانوَر زٕ۔ تِم ٲسۍ دَپان، حضرت بایزیدَس گوٚو اِنتقال۔ کیٛاہ گوٚس؟ حضرت بایزید بسطامیَس گوٚو اِنتقال۔ أمۍ ییٚلہِ بوٗز، یہِ تہِ اوس نا تھدِ پایہِ، أمۍ دوٚپ، اِنا لِلّٰہِ وَ اِنا اِلَیْهِ راجِعوٗن۔ دوٚپُن، چلو، جنازس منٛز کرو شرکت۔ کیٛاہ کرو؟ اگر جنازٕ میوٗل تہٕ ٹھیٖک، اگر نہٕ تہٕ کم از کم تعزیت تہِ کرو تتہِ تِمن باقین۔ ییٚلہِ تور ووت، تتہِ وُچھُن بایزید بسطامی بیان کران۔ کیٛاہ کران؟ تتہِ مجلس لٔگِتھ۔ أمۍ گوٚو حٲران، دوٚپُن، ہے، یہِ کیٛاہ وجہ چھُ؟ ژَرٮ۪و ووٚن ہوٚتہِ تٔمِس گوٚو انتقال، مگر یہِ زِندَے چھُ۔ وۄنۍ ییٚلہِ مجلس سپدے، کوٚرُن مُلاقات، حضرت، جانور ٲسۍ کتھ کران کہِ بایزیدس گوٚو انتقال۔ کیٛاہ گوٚوس؟ تُہۍ چھِو زِندَے۔ دوٚپنَس، آ، بہٕ وَنے وجہ۔ دوٚپنَس، کیٛاہ؟ بہٕ گٔیوس پٔہرَس کھنٛڈَس غٲفِل خۄدایَس نِش۔ کٔمِس نِش؟ رۄبَن کوٚر اعلان مخلوقاتَس منٛز، بایزید کا انتقال ہو گیا۔ بایزید کا؟ بایزید گُزریو، بایزید۔ یِہوٚے کرٛٮ۪کھ گٔے مخلوقَس۔ جانوَرَن ووٚن بایزیدَس چھُ انتقال گوٚمُت۔ وۄنۍ مےٚ اوس نہٕ انتقال گوٚمُت کینٛہہ، البتہ پٔہرَس کھنٛڈَس گٔے مےٚ غفلت۔ کیٛاہ؟ اللہ یہ بھی نہیں چاہتا ہے کہ میرا بندہ تھوڑی دیر کے لیے مجھ سے غافل ہو جائے۔ ادٕ لاگہِ ہا راتس سُہ ڈرامہ وٕچھِنۍ، ادٕ انہِ ہا سُہ شراب تہٕ پتہٕ لاگہِ چیوٚن، پتہٕ آسہِ گٲنٛٹہٕ وادن موٗدمٕتِس ہوٗنۍ سٕنٛدۍ پٲٹھۍ پیوٚمُت تٔتی نالٮ۪ن منٛز تہٕ کتہِ تام۔ اس لیے فرمووُکھ کہِ میٲنِس اُمتس روزِ نہٕ یقیٖن کِہیٖنۍ۔ کیٛاہ؟ یقیٖن۔ توے یِوان، اکفرتم بعد ایمانکم، کیٛاہ کلمہٕ پٔرِتھ تہِ کوٚرتھا ژےٚ کُفر؟ ژےٚ کٔرتھا نافرمٲنی خۄداے سٕنٛز؟ فذوقوا العذاب بما کنتم تکفرون، تُل بُگت عذاب، یہِ کوٚرمُت چھُے، یہِ چھُے تُلُن۔ بہرحال موضوع تھاوو بہٕ أتھی۔ شکایت کران محمد رسول اللہ مٲدانِ محشرس منٛز۔ کیٛاہ شکایت؟ لُکو لگایہِ مےٚ کنہِ۔ نہ، نہ، یہِ شکایت کرِ نہٕ کینٛہہ۔ لُکو دِژ مےٚ پامہٕ۔ نہ، یہِ شکایت نہٕ کینٛہہ۔ بایکاٹ کوٚرُم۔ نہ، سُہ چھُنہٕ سوالٕے پٲدٕ گژھان۔ کٕہٕنۍ شکایت نہٕ۔ اکھ شکایت کران۔ وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ اے میانہِ پروردگار، مےٚ دِژو یہِ قرآن مجید پننِس اُمتس، یِمو تھوٚو یہِ دوٗر پانس نِش۔ کیٛاہ تھوٚوُکھ؟ دوٗر پانس۔ یِم روٗدۍ دوٗر اَمہِ نِش۔ سوال، اتھ منٛز کُس کُس یی؟ اتھ منٛز یی ابو جہل، اتھ منٛز یی ابو لہب، اتھ منٛز یی من خلف۔ مفسرین کرامو فرمو، اُمتٕکۍ تِم سٲری افراد یِن، یِمو قرآن پاک پانس نِش دوٗر تھوٚو۔ کیٛاہ تھوٚو؟ قرآن پاکُک کانٛہہ حق کوٚرُکھ نہٕ ادا کِہیٖنۍ۔ تلاوت ٲس، اشاعت ٲس، اطاعت ٲس، اَمِچ عظمت ٲس، یِم سٲری چیٖز ٲسۍ۔ چنانچہ وٕنکیٚس چھُ سُے دور چلان، سٲنۍ نوجوانن چھِ ڈگری کَرِمٕژ، مگر قرآن پاک زانہِ پَرُن۔ مےٚ نِش آیہِ خاتوٗن اکھ، دوٚپُن، یہِ حظ چھُ مےٚ لٔڑکہٕ بی ٹیک کوٚرمُت، یہِ حظ بے روزگار۔ چلو، اوٚتام گوٚو ٹھیٖک۔ اَمہِ پتہٕ ووٚن، یہِ نہ حظ نٮ۪مازٕے پران۔ کیٛاہ؟ نٮ۪ماز۔ مےٚ ییٚلہِ کانٛہہ وَنہِ، یہِ نہ حظ نٮ۪مازٕے پران، بہٕ چھُس وَنان، کیٛازِ پرِ؟ آز تہِ ٲس مےٚ خاتوٗن آمٕژ، یہِ نہ حظ نٮ۪مازٕے پران۔ مےٚ دوٚپُس، یہِ پرِ کیٛازِ؟ دوٚپُن، کیٛازِ؟ مےٚ دوٚپُس، نٮ۪ماز پران یقیٖن وول۔ کُس؟ یقیٖن۔ ییٚلہِ نہٕ بِچٲرِس یقیٖنٕے اوس، یہِ پرِ کیٛاہ؟ زبردستی ما پرناوہون؟ ہاں، یقیٖنٕے چھُنہٕ أنٛدرٕ کِنۍ۔ کہِ پتہٕ کیٛاہ لگہِ رَز تہٕ گز، پتہٕ کیٛاہ دَزِ ییٖتِس کالس، پتہٕ آسہِ مٲدانِ محشرس منٛز گۄڈٕنیُک حساب کتھ؟ نٮ۪مازِ چھُ خۄدایَس مُلاقات، نٮ۪مازِ سۭتۍ میلٮ۪س تتہِ دیٖدار۔ ہے، یقیٖنٕے اوس۔ اس لیے اَدٕ مُسلمان چھُ، أمِس یہِ کیٛازِ پرِ، گوس کیٛاہ؟ بہرحال دوٚپُن، یہِ نہ حظ نٮ۪مازٕے پران۔ تٔمِس ٲس لۄکٕٹ بیٚنہِ یَپٲرۍ سۭتۍ۔ تٔمۍ دوٚپ، أمِس نہ حظ چھَنہٕ نٮ۪مازٕے یاد۔ بی ٹیکَس چھَنہٕ، أمۍ چھَنہٕ پٔرمٕژٕے زانٛہہ۔ وۄنۍ حظ کٔرٕس زور زبردستی، اَکھ کوٚرُس قل ہو اللہ احد یاد، بیٚیہِ الحمد شریٖف۔ کیٛاہ کوٚرُس؟ پَتہٕ پَران چھُنہٕ توتہِ۔ کیٛاہ؟ پَرِ کیٛازِ؟ گوٚو پَرِ کیٛاہ؟ کیٛازِ پَرِ؟ کَتھ کِس پَرِ؟ بٔڑَس وَنیوکھ نٮ۪ماز پَر، دوٚپُن، اَمہِ منٛز کیٛاہ نیرِ؟ کیٛاہ؟ جوانَس وَنیوکھ بیٚیِس نٮ۪ماز پَر، دوٚپُن، آز چھَنہٕ مَرنَس فرصت۔ کیٛاہ چھَنہٕ؟ اس لیے فرمووُکھ، یقیٖن آسہِ نہٕ تِمَن کِہیٖنۍ۔ یہِ شکایت کَرن تِم۔ ییٚلہِ اِنسان نافرمٲنی کَران واریاہَس کالَس، پَتہٕ ییٚلہِ سُہ بوزان چھُ قرآنِ مجیٖد، حدیٖث مُبارک، بے نمٲزِس لَگہِ یہِ سزا، رُشوت خورس لَگہِ یہِ سزا، حرام خورس لَگہِ یہِ سزا، ییٚمۍ لُکن ہُنٛد حق کھیوٚو تٔمِس گژھِ یہِ، ییٚمۍ فجر نٮ۪ماز ترٛٲو تٔمِس گژھِ یِتھ کٔنۍ بے برکتی، کیٛاہ کیٛاہ گژھِ سورُے۔ اَکھ اِنسان دَپان، مےٚ چھُنہٕ کِہیٖنۍ گژھان۔ کیٛاہ؟ تۄہہِ چھا دھیان مےٚ کُن؟ نہ، یہِ جملہٕ چھُ تھاوُن بَڑٕ یاد۔ سُہ کیٛاہ وَنان، مےٚ چھُنہٕ کِہیٖنۍ گژھان۔ تہٕ مےٚ چھُنہٕ کِہیٖنۍ گژھان۔ ہے، چون بٲے سُنٛد حق، اَسہِ چھَس پَتہ۔ زیٚوِ سۭتۍ وَنہِ نہٕ، أنٛدرۍ کِنۍ دَپان، بہٕ چھُس ٹھیٖک، بہٕ چھُس۔ نہ، کِہیٖنۍ گژھان چھُنہٕ۔ یوٗت کال گوٚو نٮ۪ماز ترٛٲومٕتِس، مےٚ گوٚو نہٕ کِہیٖنۍ۔ دوٗنۍ کال تہِ اوسُس، ؤری واد، مےٚ گوٚو نہٕ کِہیٖنۍ۔ یُس یہِ نافرمٲنی کٔرِتھ وَنہِ، مےٚ چھُنہٕ کِہیٖنۍ گژھان، کیٛاہ؟ نہ، مےٚ چھُنہٕ۔ کِہیٖنۍ گژھان۔ یہِ اوس ابوٗ جہل وَنان، کُس؟ ابوٗ جہل۔ ابوٗ جہل دوٚپ، ہے محمد صلی اللہ علیہ وسلم، اگر ژٕ پٔزۍ یوت نبی آسٮ۪کھ، مےٚ کیٛازِ چھُنہٕ کینٛہہ گژھان؟ یعنی مےٚ گوٚژھ کینٛہہ گژھُن؟ پٔزۍ یٲرِس نبیَس اِنکار کَرُن چھُنہٕ لۄکُٹ جُرُم کینٛہہ۔ یعنی آسمان گژھِ کینٛہہ ترٛٹھا وَسٕنۍ ابوٗ جہلَس، سۄ تہِ ؤژھ نہٕ کِہیٖنۍ۔ تیٖر گٔژھِس، ژھاوٕلۍ گٔژھِس مَرٕنۍ، تِم تہِ موٗدۍ نہٕ کِہیٖنۍ۔ ابوٗ جہل گوٚو ڈُلہٕ گژھُن بالہٕ پٮ۪ٹھٕ تہٕ نٔر زنٛگ گٔژھٕس پھُٹٕنۍ، تہِ تہِ گوس نہٕ کِہیٖنۍ۔ کھورَس چھُنہٕ کوٚڑ تہِ اَژان، کیٛاہ؟ پٮ۪ٹھٕ اوس کھڑ پوٗنٛج تہِ، مالدار تہِ اوس، سید الوادی۔ صاحب صٲبُن اوس چوب دِوان، لایان اوسُکھ، دَکہٕ اوس دِوان حضرتن دَکہٕ۔ یِتھ کٲٹھۍ یہِ چھُ قرآن پاکس منٛز، "أرأيت الذي ينهى عبدا إذا صلى"۔ ییٚتٮ۪تھ چھِنہٕ نٮ۪ماز پرٕنۍ کینٛہہ، نیرِ پَتہٕ گرِ۔ یہِ اوس کران گُستٲخی۔ صاحب صٲب دوٚپ، یا اللہ، ابوٗ جہلس دِ سزا۔ کیٛاہ ابوٗ جہلس دِ؟ سزا۔ وحی گٔے نٲزِل، "فلا تستعجلون"۔ صاحب صٲب، جلدی مہ کٔرِو کینٛہہ، کیٛاہ؟ جلدی مہ کٔرِو۔ تانہِ پرٛارہوس، تانہِ۔ پرٛارہوس۔ وٕچھو، بلکہِ آو واپس۔ یوٗت بوٚڑ مُجرِم چھُ یہِ، مگر توتہِ پرٛارہوس، توتہِ۔ معلوٗم سپدیو رۄب سُنٛد قانوٗن چھُ پرٛاران، کیٛاہ چھُ؟ پرٛاران۔ وٕچھان یہِ کِنہٕ نہٕ؟ اگر آو واپس، نور علیٰ نور، آو نہٕ واپس، 100 سُنار کی ایک لوہار کی، 100 سُنار کی۔ ایک لوہار۔ کوتاہ دۄکھ چھُ أکِس اِنسانَس، دَپان، مےٚ چھُنہٕ گژھان کِہیٖنۍ۔ دَپَس، کینٛہہ نہ پَرواے۔ ابوٗ جہلَس پرٛاریو 14 ؤرِیَن، کٔژَن؟ 14 ؤرِیَن۔ کۭتِس کالَس پرٛاریوس؟ 14 ؤرِیَن۔ دُنیاہُک حٲکِم پرٛاریو کٲنٛسہِ 14 ؤرِیَن؟ 14 دۄہَن پرٛارٮ۪س، چھُنہٕ سوالٕے پٲدٕ گژھان۔ فوراً کَرٮ۪س گِرفتار۔ یہِ چھُ رۄب، 14 ؤرِیَن پرٛاریوس۔ بلکہِ أکِس کلمہٕ وٲلِس 15 ؤرِیَن پرٛاریو۔ یہوٗد دَپان، کاش 1000 ؤری گٔژھ وٲنٛس آسٕنۍ۔ يود أحدهم لو يعمر 1000 سنة۔ رۄب فرماوان، ٹھیٖک چھُ، یِمن چھُ تمنا 1000 ؤری گژھِ زِندٕ روزٕنۍ۔ وما هو بمزحزحه من العذاب أن يعمر۔ فرماو، اگر 1000 ؤری زِندٕ روزن، توتہِ بچن نہٕ عذاب نِش کِہیٖنۍ۔ کیٛاہ؟ گژھِ کوٚت، ژَلہِ کوٚت؟ رۄبن فرموو، اے جِنو تہٕ اِنسانو، اگر تُہۍ ژَلُن ییٚژھِو، یہِ چھُ یِمن خۄدایَس أتھۍ کِہیٖنۍ۔ اجازت چھُ میانہِ طرفہٕ، ژٔلِو۔ کیٛاہ؟ ژٔلِو۔ ژٔلِو، ژٔلِو، ژٔلِو۔ کوٚت حظ ژَلو؟ فرموو، من أقطار السماوات والأرض۔ آسمان تہِ ترٛٲیزیو پتھ تہٕ زٔمیٖن تہِ ترٛٲیزیو پتھ۔ آسمان ترٛٲیزیو پتھ۔ زٔمیٖن تہِ ترٛٲیزیو پتھ۔ فانفذوا، ژٔلِو۔ یعنی تیوٗت ژٔلۍزیو، پتہٕ دٔپۍزیو، ہے، خۄداے سان ٲسۍ ییٚتھی، اَسہِ چھُ اَدٕ خۄدا گٔژھۍ اَسہِ حد ژھٮ۪پھ، ژٔلِو آسمان۔ آہ، کیٛاہ کلام چھُ۔ اَسہِ ٲسۍ أنۍمٕتۍ اوترٕ تِم ساینس دان حظ، تِم ٲسۍ ہاوان تَتہِ طلبہن یہِ ایسٹرانمی وغیرہ ہُہ یہِ، سُہ اوس تِمن لیسن۔ تِم چھِ گژھان گورنمنٹ کہِ طرفہٕ یِوان اجازت، جایہِ جایہِ، جایہِ جایہِ، وَنان پَتہٕ آفتابَس کیٛاہ کٲم چھِ، زوٗن کۭژاہ دوٗر چھِ وغیرہ ذالِک، وَنان یِہوٚے۔ تہٕ تَتھ منٛز چھِ ہاوان تِم یِم سٲری چیٖز، کٕم تارَک کَتہِ چھِ، کیٛاہ چھِ۔ بہرحال، مےٚ کوٚر أکۍ نفرَن فون، دوٚپُن، ہے مُفتی صٲب، بہٕ چھُسے خۄدایَس کھوژان۔ مےٚ دوٚپُس، کیٛازِ؟ وۄنۍ چھُ کھوژُن خۄدایَس، یعنی تٔمِس چھِ عظمت نا ہٲبتھ بیوٗٹھمُت دِلَس۔ دوٚپُن، نہ حظ، مےٚ پوٚر مضموٗن، یُس یہِ زٔمیٖن چھِ سٲنۍ، ییٖژ زٔمیٖن، اَتھ چھُنہٕ کُنہِ اَنٛد شانٛدٕے۔ یہِ سا اگر 12 لَچھ زٔمیٖن اَنو، کٔژ؟ 12 لَچھ۔ تٔمۍ ووٚن 12 لَچھ، ساینسٹَن ووٚن 13 لَچھ۔ 13 لَچھ زٔمیٖن یِم واتن آفتابَس منٛز، کَتھ منٛز؟ یعنی یِتھ کٔنۍ لیٚجہِ منٛز بَرو نا ٹھوٗل أسۍ، لیٚجہِ منٛز بَرو کیٛاہ؟ ٹھوٗل بَرو، تَتھ واتن واریاہ۔ فرموو یِتھَے کٲٹھۍ اَنو یِم بَرو کَتھ منٛز؟ اَتھ 13 لَچھ واتن زٔمیٖن آفتابَس منٛز۔ یہِ آفتاب کوٗتاہ بوٚڑ آسہِ أنٛدرٕ؟ چھُنا؟ فرمووُکھ، ساسہٕ بٔدی آفتاب واتن أکِس تارکَس منٛز۔ کَتھ منٛز؟ تہٕ یہِ کاینات کۭژاہ بٔڑ چھِ۔ رۄب فرمان، ژٔلِو، آسمان تہِ ترٛٲیزیو پَتھ تہٕ زٔمیٖن تہِ۔ ژَلہِ کوٚت؟ لا تنفذون الا بسلطان۔ بہرحال، خلاصہٕ چھُ یہِ کہِ فرموو، میٲنۍ اُمت دوٗرِ قرآنِ مجیٖد نِش۔ کیٛاہ؟ دوٗرِ قرآنِ مجیٖد نِش، دوٗرِ قرآنِ مجیٖد نِش۔ نۄقصان کیٛاہ گژھِ؟ ہاں، سبحان اللہ۔ ان اللہ تعالی یرفع بهذا الکتاب اقواما ویضع به آخرین۔ بے شک تہٕ پٔزۍ پٲٹھۍ پروردگار کرِ بُلند میٲنِس اُمتس۔ کیٛاہ کرِ؟ بُلند۔ بُلند، یرفع۔ اقتدار کرٮ۪کھ عطا، غلبہٕ کرٮ۪کھ عطا، دبدبہٕ کرٮ۪کھ عطا، خۄشحٲلی کرٮ۪کھ عطا، سورُے کامیٲبی کرٮ۪کھ عطا۔ بهذا الكتاب، کیٛاہ؟ بهذا الكتاب۔ صرف ییٚمہِ کِتابہِ سۭتۍ، کَمہِ سۭتۍ؟ ییٚمہِ سۭتۍ صحابہٕ صٲبن کوٚرُن غلبہٕ عطا، تابعیٖن تبع تابعیٖن کوٚرُن غلبہٕ عطا، تھزر تہٕ بجر کوٚرنکھ عطا۔ کہِ تَمہِ زمانُک ایران یَتھ وَنان ناو اوس یہِ حظ یہِ فارس، فارس تہٕ روم تہِ اوس پتہٕ نٹان۔ بهذا الكتاب، کیٛاہ؟ ويضع به آخرين، میٲنِس اُمت کٮ۪ن 1000 بٔدٮ۪ن قومن گِرایہِ پروردگار پتھر۔ کیٛاہ؟ کوئی غلبہ نہیں، کوئی دبدبہ نہیں، کانٛہہ اقتدار نہیں، بیٚیہِ کانٛہہ خوشحٲلی نہیں، پریشٲنی، غلٲمی وغیرہ۔ بهذا الكتاب، بهذا الكتاب، اشارٕ کوٚر، بهذا الكتاب۔ تَمیُک سبب تہِ آسہِ یِہوٚے کِتاب۔ کیٛاہ؟ یعنی تِم ترٛاوِ نہٕ کِتاب، عزت میلٮ۪کھ نہٕ کینٛہہ تہِ۔ رفعت بُلندی میلہِ نہٕ کینٛہہ۔ ويضع۔ دانائے دہرن کوٚر اَتھ ترجمہٕ۔ سُہ ڈاکٹر اقبال صٲب رحمۃ اللہ علیہ۔ قوم تو قرآن سے ہے، قوم تو قرآن سے ہے۔ قرآن رخصت قوم گم، قرآن رخصت۔ صوم تو رمضان سے ہے، رمضان رخصت صوم گم۔ فرمو قومُک وجوٗد چھُ قرآن پاک سۭتۍ۔ کیٛاہ؟ اگر قرآن پاک آسہِ نہٕ، تیٚلہِ چھِ کلہٕ ہیٚرِ۔ کیٛاہ چھُ؟ اَتھ گٔنٛزراو تہٕ 57 کلہٕ ہیٚرِ۔ کٔژ؟ 57 مُلُک، 58 ٲسِن، تَمہِ سۭتۍ کیٛاہ گژھِ؟ قومُک وجوٗد چھُ قرآن پاک سۭتۍ۔ قرآن رخصت، قرآن رخصت قوم گم۔ پتہٕ ژھانٛڈن قوم، تتہِ آسہِ نہٕ کُنی، تتہِ آسہِ نہٕ، صرف آسہِ مردم شُمٲری۔ کیٛاہ آسہِ؟ فرمو قوم روزی نہٕ کُنی۔ پتہٕ دِژٕکھ تشبیہ، صوم تو رمضان سے ہے، صوم تو۔ فرموکھ صوم یعنی گوٚو روزٕ چھُ رمضانس سۭتۍ وابستہٕ۔ رمضان رخصت، صوم گم۔ رمضان مۄکلیو، روزٕ کتہِ روٗد؟ ہے، کیٛازِ روٗد نہٕ؟ أسۍ ٲسۍ یَوٕ دٔہمہِ، یہِ ہسا یہِ محرم روزدار، کٔہمہِ تہِ ٲسۍ روزدار، اَڑِ روٗدۍ ترٛےٚ دۄہ، اَڑِ روٗدۍ دۄن دۄہن۔ سُہ گوٚو نفل روزٕ۔ کیٛاہ گوٚو؟ رمضانٕچ کرٛٮ۪کھ چھَنہٕ آسان سۄ کینٛہہ۔ رمضانٕچ کرٛٮ۪کھ چھُ ژٔنٛدٕر درٛاو تہٕ پوٗرٕ عالم اوس شور روٚتھ، ژٔنٛدٕر ہا درٛاو۔ کیٛاہ؟ چھا کِنہٕ نہٕ؟ اگر آز تہِ آسہِ ہا ماہِ رمضان، آز چھِ 3 بجے کٔژ تام مِنٹٕے گژھان کیٛاہ؟ ختم سحری۔ کیٛاہ؟ ختم سحری۔ سٲری چھِ شۄنٛگِتھ۔ گٔے کرٛٮ۪کہٕ وقتِ سحر۔ کیٛاہ؟ یُس نہٕ زانٛہہ اوس وۄتھان، سُہ تہِ تُلُکھ تھوٚد۔ یہِ گوٚو رمضان۔ فرموو، صوم تو رمضان سے، رمضان رخصت صوم گم۔ کۭژاہ خۄش نصیٖبی سانہِ خٲطرٕ، ییٚمہِ علاقہٕ خٲطرٕ، کہِ ییٚتہِ چھُ یہِ اکھ دیٖنی ادارٕ واریاہ ؤریو پٮ۪ٹھ چلان۔ اللہ تعالیٰ کٔرِنۍ یَتھ ترقی عطا، دِن دُنیا رات چُگنی۔ یِم حضرات یَتھ کُنہِ تہِ اعتبارٕ قدمے سخنے درہمے، بلکہِ چھِ یِم سڑکہِ سڑکہِ نیرِ۔ کیٛاہ؟ مےٚ چھُ پننہِ جایہِ یقیٖن، سڑکہِ سڑکہِ پکہِ، مسجد کُن ترٛایہِ محبتٕچ نظر، تَتھ تہِ میلہِ ثواب۔ دیٖنی درسگاہَس کُن ترٛایہِ یِتھ کٲٹھۍ نظر محبتٕچ، کیٛاہ؟ دَپ دیٖنی درسگاہ چھِ، تَتھ تہِ میلہِ ثواب۔ اَدٕ ییٚلہِ اَندَر اَژِ تہٕ پَتہٕ کَرِ خٲر پاٹھ تَتٮ۪تھ، اَتے آسٮ۪س پَنُن کینٛہہ حُب، 8 آنہٕ، 4 آنہٕ رۄپَے دِیہِ، تٔمِس میلہِ نا تَتھ ثواب کینٛہہ؟ ثواب میلہِ ثواب۔ اللہ تعالیٰ نوازِ سارنٕے۔ چوٗنٛکہِ اَسہِ چھِ واریاہ پروگرام ییٚتٮ۪تھ، اور مغرب سے پہلے پہلے سورُے یہِ طے کَرُن اَسہِ۔ اس لیے کٔرِو ارادٕ انشاءاللہ۔ نماز پرو دھیانہٕ سان، بیٚیہِ پرو پابندی سان۔ کیٛاہ؟ ییٚمِس چھِ اَتھِ آو یہِ گُر وَنان تَتھ، یہِ نماز کی پابندی۔ کیٛاہ؟ تٔمِس چھِ گارنٹی دِوان پروردگار، تٔمِس چھِ گارنٹی دِوان رسول اللہ صلی اللہ علیہ وسلم، سارے کامہِ أنٛزراوَے۔ کیٛاہ؟ ییٚمِس پروردگار فرمایہِ، چانہِ کامہِ أنٛزراوٕ بہٕ، تُہٕنٛز کٲم روزِ پتھ۔ یا ابن آدم، اے بنی آدم، حدیث قدسی منٛز سارنٕے یِہوٚے آلو، یا ابن آدم، یہِ سٲرۍ صُبحٲے میٲنِس دربارس منٛز ژور رکٲژ پَر، پتہٕ گژھ کامہِ، سارے کامہِ أنٛزراوَے۔ کیٛاہ؟ آکھ نہٕ مےٚ نِش۔ کیٛاہ؟ دَکَن تہٕ دولَن لاگَتھ۔ کیٛاہ؟ ہاں، أکِس کاکدَس لَگی رٮ۪تھ، أکِس کاکدَس لَگی۔ ڈی سی صٲبَس نِش گٔیو کاکد ہٮ۪تھ، تٔمۍ سوٗز تحصیلدار صٲبَس نِش۔ حالانکہ ڈی سی صٲب دستخط کَرو، مۄکلیو قٕصَے۔ مگر خۄداے چھُنہ دَکَن دولَن لاگُن۔ تحصیلدار صٲبَن دوٚپُس گۄڈٕ نٲیِب سُنٛد لیکھِتھ۔ کٔمۍ سُنٛد؟ نٲیِبَن دوٚپُس، یَتھ گژھِ گۄڈٕ پٹھوٲرۍ لیکھُن ریکارڈ۔ کُس گژھِ لیکھُن؟ پٹھوٲرۍ دوٚپُس، یَتھ گژھِ گۄڈٕ مقدم لیکھُن۔ کُس؟ مقدمَن دوٚپُس، گۄڈٕ لیکھناو چوٗکِدارَس سۭتۍ۔ کٔمِس سۭتۍ؟ چوٗکِدارَن دوٚپُس، گۄڈٕ گژھ نمبردارَس نِش۔ کٔمِس نِش؟ اَکھ رٮ۪تھ لوٚگُس۔ کوٗت کال؟ پَتہٕ آو سورُے کاروٲیی کٔرِتھ، بیٚیہِ ووت ڈی سی صٲبَس نِش۔ تٔمۍ دِژ بیٚیہِ فایلہِ نظر، دوٚپنَس، سپیلِنٛگ چھے غلط، یہِ گوٚو اخبارَس دیُن۔ کَتھ؟ رۄبَن فرموو، بہٕ ہاوَے ژےٚ، بہٕ تارَے ژےٚ فِکرِ۔ میٲنِس دربارَس منٛز آکھ نہٕ کینٛہہ۔ یہِ دَکَن تہٕ دولَن لاگہٕ، چَپٕنۍ گژھی ژھٮ۪نٕنۍ۔ کیٛاہ گژھی؟ ییٚمِس نہٕ خۄداے أنٛزرایہِ کامہِ، تٔمِس کُس أنٛزرایہِ؟ یُس نٮ۪مازِ ہٕنٛز پابندی کَرِ، کیٛاہ؟ پابندی معنی گوٚو، تٔمِس دَپو، لالو، رکعت کر چھُٹے؟ سُہ گژھِ دَپُن، ہو، مےٚ نا یادٕے، کیٛاہ؟ نہ، رکعت کر چھُٹے مےٚ، مےٚ چھُنہٕ یادٕے۔ اَکھ بُزرگ چھُ کٔشیٖرِ منٛز، ناو وَنہٕ نہٕ بہٕ کِہیٖنۍ، پَتہٕ لیکھن لُکھ کمنٹس، کیٛاہ لیکھن؟ کمنٹس۔ تِمن ما آسہِ پَتہ، 42 وُہُر چھُٹے تٔمِس اَکھ رکعت۔ کٔژِ وُہٕرۍ؟ اَتھ پٮ۪ٹھ ہٮ۪کہٕ بہٕ قسم ہٲیِتھ، مطلب، خبر کَتہِ، خانہ کعبہ کِس دروازس برونٛٹھ کَنہِ۔ کٔژِ وُہٕرۍ؟ 42 وُہٕرۍ اَکھ رکعت چھُٹے۔ یہِ چھا کم؟ یہِ چھا لۄکٕٹ کرامت؟ وۄنۍ گوٚو، المرء یقیس علی نفسہ۔ اَسہِ چھِ پَتہٕے، اَسہِ چھِ خبر کۭژاہ نٮ۪ماز چھُٹان۔ یہِ چھِ أسۍ دَپان، یَتھ منٛز آسہِ نہٕ، سرزمیٖنَس منٛز آسہِ نہٕ کٕہٕنۍ۔ أکِس بُزرگَس چھُٹے اَکھ رکعت، پرٛانہِ زمانہٕ، ییٚمہِ زمانہٕ نہٕ کینٛہہ، پرٛانہِ زمانہٕ چھُٹے اَکھ رکعت۔ سُہ آو گَرٕ تہٕ چھُ وَدان، کیٛاہ چھُ؟ سُہ وَدان چھُ گَرِ۔ وۄنۍ سَمکھیٚیِس لُکھ، أکۍ دوٚپُس، "تۄہہِ کیٛاہ خٲرٕے چھا حظ؟ یہِ خٲرٕے؟" نہ، تعزیت ووتُم، کیٛاہ؟ تِمو دوٚپ، "خبر کُس تام چھُس گُزریومُت۔ ماس گُزرے سا، مام گُزریو سا، مول گُزریو سا، کُس تام گُزریوس۔ خٲرٕے چھا حظ، گُزریو اکھ کُس؟" "نہ، نہ حظ، گُزریو نہٕ کٕہٕنۍ۔" "نہ، تیٚلہِ ژٕ ٲسِکھ وَنان تعزیت ووتُم، أسۍ چھِ تعزیت أتھۍ وَنان۔ تعزیت کیٛاہ ووتُے تیٚلہِ؟" دوٚپنکھ، "رکعت چھُٹے یِم۔" کیٛاہ؟ مرحبا ٲسنَس۔ رکعت چھُٹنَس ووٚن تٔمۍ کیٛاہ؟ مےٚ ووت تعزیت۔ اَتھ چھِ وَنان نٮ۪مازِ ہٕنٛز پابندی۔ دوٚیِم گوٚو دھیان کے ساتھ۔ بیٚیہِ گوٚو قرآن پاک کی تلاوت کیٛاہ؟ تجوید کے ساتھ۔ ییٚتٮ۪ن چھِ ییٖتۍ نوجوان۔ اگر تۄہہِ قرآن پاک پوٚرمُت چھُو نہٕ کینٛہہ، کٔروا تۄہہِ نیت؟ تجوید سان پرو، تجوید تہِ پرٕنۍ اَتھ۔ مےٚ نِش آو جوان اکھ، دوٚپُن، "مُفتی صٲب، ہے دُعا کٔرِو۔" تٔمِس کیٛاہ چھُ؟ دوٚپُن، "مےٚ حظ چھُ انٹرویو۔" کیٛاہ چھُ؟ انٹرویو حظ چھُ۔ مےٚ دوٚپُس، "چلو ٹھیٖک، خۄداے کٔرِنۍ کامیاب۔" دوٚپُن، "19 سبجیکٹ چھِم یاد کٔرمٕتۍ۔" کٔژ؟ کٔژ سبجیکٹ؟ 19 سبجیکٹ چھِم یاد کٔرمٕتۍ۔ رۄب ما فرمایس، "میانہِ بندا، روزگار خٲطرٕ پٔرۍتھا 19 سبجیکٹ؟ روزگار خٲطرٕ کٔرِتھ یاد؟ مےٚ ٲسٕے صلٲحیت دِژمٕژ، تیٚلے گٔیی یاد کٔرِتھ 19 سبجیکٹ یاد، پٔرِتھ نہٕ کینٛہہ، یاد۔ میون سبجیکٹ پَزِ تھا؟ یہِ اوس نہ سبجیکٹے، اتھ اوس نہ اصوٗلٕے، اتھ اوس نہ سیلبسٕے، اتھ اوس نہ کانٛہہ روٗلٕے۔ کٲشِر پٲٹھۍ اوسُکھ پران، پروا انشاءاللہ؟" ترٛیٚیِم فرموو، ییٚمِس اُمتس گژھِ نۄقصان، تِم کرن کتھٕ زیادٕ۔ کیٛاہ؟ کیٛاہ کرن تِم؟ کتھو سۭتۍ گژھٮ۪کھ نۄقصان، دِل گژھِ نہٕ کنہِ ہی۔ کیٛاہ گژھِ نس؟ بہٕ پرٕ روایت۔ "ولا تكثر الكلام فإن كثرة الكلام قسوة للقلب۔" میانہِ اُمتیا، مہ آس کران زیادٕ کتھ، دِلس گژھِ کٔنۍ ہیوٗ۔ اور اگر پُلس لوگُن اسُن، اسن وان، بس صرف اسان تہٕ جوکِنگ کران، فرمووُکھ، "تميت القلب، ولا تكثر الكلام، ولا تكثر الضحك، فإن كثرة الضحك تميت القلب۔" مہ آس زیادٕ اسان، مہ آس، دِلس گژھِ مۄردٕ۔ تتھ چھُ علاج کثرت ذکر۔ کیٛاہ؟ کروا کِنہٕ نہٕ؟ یہِ زندگی نہ حظ میلہِ پتہٕ کِہیٖنۍ۔ واللہ، مرنہٕ پتہٕ پچھتایہِ انسان۔ گۄناہن پٮ۪ٹھ یوٗت پچھتایہِ، گۄناہن پٮ۪ٹھ، تَمہِ کھۄتہٕ زیادٕ پچھتایہِ تتھ وقتس پٮ۪ٹھ یُس تٔمِس ذِکرِ روٚستُے گوٚو، یُس تٔمِس خٲلی ذِکرِ روٗد، افسوس، ہا ہا۔ سُہ دَپہِ ہا، بہٕ یِمہٕ بیٚیہِ واپس، یور دِنس یِنہٕ کِہیٖنۍ۔ بہرحال، وقت ووت اَسہِ، آز چھُ 17 بچو مۄکلومُت، یتھ منٛز اَڑٮ۪ن چھُ قرآنِ پاک مۄکلومُت، اَڑٮ۪ن چھِ عربی یُس زن درجات نصاب چھُ۔ تِہنٛدۍ والدین تہِ آسن ییٚتی، سیوٚدُے کتھا چھِ، تِمن کرو أسۍ دستار بندی انشاءاللہ، یہِ آسہِ حوصلہٕ افزٲیی اور ٲخرس پٮ۪ٹھ آسہِ پتہٕ دُعا انشاءاللہ۔